ہے اُستاد، کِتھے جاڑا؟ نہ سا، أسۍ گژھو لکھنو۔ نہ، وۄنۍ گژھو کرنال ورنال کُنہِ جایہِ۔ اچھا، اچھا، گوٚو ٹھیٖک۔ اہن حظ۔ تُہۍ ترٛٲوا گرِ صُبحٲے کِنہٕ؟ نہ حظ، أسۍ ترٛٲے یِہوٚے 11 بجے ہیوٗ۔ اچھا۔ 11، 12 بجے ترٛٲے۔ وٕنکٮ۪ن کَتٮ۪تھ چھِو تُہۍ؟ وٕنکٮ۪ن چھِ أسۍ برابر، مےٚ باسان، ناصری ٹنلس منٛز۔ یہِ گٔے ناصری ٹنل، یہ ناصری ٹنل ہے، ٹنل ہے، ہم دلی کی ہو۔ ہاں۔ ہے، یہِ ہسا چھِ بانہال ٹنل۔ دوٚپ مےٚ یہِ۔ دوٚپ، ژٕ کَپٲرۍ بَچیکھ ناصری؟ یہِ بانہال ٹنل۔ اَوے چھُ بانہال ٹنل۔ مےٚ گٔے غلط، مےٚ دوٚپ، یہِ چھُ جہانگیر، یہِ گوٚو سون کۄکَر پوٗت۔ مےٚ دوٚپ، یہِ چھُ سلمان خان، مگر یہِ چھُ سلمان خانُن ژٔنٛدٕر۔ یہِ زَن ہارِ رٮ۪کھ کٔرمٕژ۔